يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. रोज कर इथे पड़ की चीज तुम आसान यथ मज कजा तह पे कर तो बेस पे कफार ते भर कजा मतलब गो अक दो यम दो फट तम दो बदल तुम दो भर पे दूल खी मज कफार यम दो मज यानी कफार वन पेनल्टी भर अत मज आम रुकन सो कर तथ पेनल्टी भर तथ वन कफार कफार मतलब गो अस छुपाना कह चीज छुपावन चूर थवन और इस्तिलाही मानस मज गो गुना गसान ये कफार पे बनान गुना पे छुपान अमन पे मिलान क्या छुपान गुना यम चूर रोजान सही मुस्लिमस अंदर हदीस मुबारक कत कत मज कफार भर सही मुस्लिमस अंदर 3 जिल्दस अंदर हदीस मुबारक अबू हुरैरा रज़ियल्लाहु तआला अन्हु बयान करान दपान जा रजुल इला नबी सल्लल्लाहु अलैहि वसल्लम दप वक्त हसा वोत शख्स आ रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम निश फ़क़ाल हलकतु अम लोग अर्ज कर या रसूल बह गोस हलाक रसूल फरमो अमिस मा अहलका ज़ कम चीज़न कोरुख हलाक क़ाल वक़अतु इम्रअती फ़ी रमज़ान अम लोग अर्ज कर या रसूल बह गोस पन्ने खानदार निश बह रोज़र क़ाल हल तजीदु अन तुतिक़ु रुक़बा रसूल फरमो यीज़ा इस्तिताअत कि हेकन अख गुलाम आज़ाद कर क़ाल ला इमुन नहज़ या रसूल क़ाल हल तस्ततिउ अन तसूमु शहरैनि मुतताबिअैनि रसूल फरमो यीज़ा इस्तिताअत कि हेक 60 दोन बराबर रोज़ 2 रेतन लगातार रोज़र रूज अख दो गह गसन कहें क़ाल ला इमुन नहज़ या रसूल यूत तुम ताकत कहें क़ाल हल तजीदु मा तुतिमु 60 मिस्कीना रसूल फरमो यूत ताकत कि 60 मिस्किन खियावन तो चावन 2 टाइमन क़ाल ला इमुन या रसूल यूत तुम इस्तिताअत कहें क़ाल थुम्मा जलसा फ़ऊतिय नबी सल्लल्लाहु अलैहि वसल्लम बिअरक़िन फ़ीहि तमर साहबी करान बयान अबू हुरैरा दपान यह शख्स हसा ब्यूट अथ मजलिस अंदर अथ मज आय रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम निश अख खजरुच टूकर आय खजर टूकर अख आय रसूल पाक सल्लल्लाहु अलैहि वसल्लम फ़क़ाल तसद्दक़ बिहाज़ा रसूल फरमो गस कर सदक़ खजर टूकर क़ाल अफ़क़र मिन्ना या रसूल सू करे यह सदक़ कि सारे खुद ज्यादा मोहताज यानी अस मज सारे खुद गरीबी साहबी फमा बैना ला बैतहा अहलुल बैतिन अहवजु इलैहि मिन्ना या रसूलुल्लाह ये पूर जुर्ब कवारस अंदर यानी पूर ये अन बस्ती अत मज सारे खुद मोहताज मिस्किन बुई फ़ज़ाहिक नबी सल्लल्लाहु अलैहि वसल्लम रावी करान बयान रसूल अकरम सल्लल्लाहु अलैहि वसल्लम त्रो मुस्कुराहट हत्ता बदअत अन याबुहा कि दंदानी मुबारक गई रसूल अकरम सल्लल्लाहु अलैहि वसल्लम दंदानी मुबारक तो हसा गई नन अस वो दोनवी साइड दंदानी मुबारक रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम ये हसा यह वोन सुम्मा क़ाल पत वोनुस रसूल अकरम सल्लल्लाहु अलैहि वसल्लम इज़हब फ़अतिमहु अहलक गस खजर टूकर नी घर तुम खियावन कुस पन अहलो अयाल गो तौर यह फिक्र कि माह रमजानस अंदर रोजन दौरान इफ्तारी पे सहरी पे इफ्तारस ताम पन्निस बोजस नश गसन अत कफार भर कफार तरतीब सान भर या गुलाम आज़ाद कर नत 2 रेतन लगातार रोज़र रोज मुतताबि अल्फाज हदीस शहरैनि मुतताबिअैनि कुरान तो यी वनान शहरैनि मुतताबिअैनि लगातार 2 रेतन अगर अख दो नाग गो अत मज 50 दह 20 दह तेल नए सर भर गोड़ पे तो 3 चीज अत मज आमुत बयान कर तेल खियावक सा कम 60 मिस्किन खियावनावक तो चावनावक इथे पे अत मज अगर कह कसदन दो फुटराय यह ठीक बेमार वेमार गि कसदन सन दो फुटरत अमिस तक कफार ग वाजिब अमिस कफार भर जरूरी अगर अम दो फुटरत अबू दाऊदस अंदर 2 जिल्दस अंदर हदीस मुबारक किताब सियामस अंदर अबू हुरैरा रज़ियल्लाहु तआला बयान करान दपान रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम शख्स अम लोग अर्ज कर या रसूलुल्लाह सल्लल्लाहु मे फुटरो दो कह उजुर अमिस कहीं मे फुटरो इथे पे दो रसूलुल्लाह फरमो अमिस गसा कर सा कम गुलाम कर आज़ाद अगर ने गुलाम कर आज़ाद तेल कर सा कम 2 रेतन बेस लगातार रोजर अगर मैं यह कर कहें तेल क्या कर तेल खियाव कज 60 मिस्किन खियावनो तो चावनो गो गोडनुक चीज बयान कर रोज रोज थवने लगातार यम थवने मुसलसल अख दो तह फुट दम फिदिया हेकि 60 मिस्किन क्या खियावन तो चावन अत मज गि मियार कर आम अमूमी यह पानस खेवान यह कमन दिन मिस्किन बे अत मज दिन 2 डंग
صبح کٲجُک تہٕ بیٚیہِ شامُک 2 ڈنٛگ یِن اَتھ منٛز یِتھَے پٲٹھۍ گژھِ یہِ اگر نہٕ وۄنۍ ہیٚکہِ یِمَن کھٮ۪ونٲیِتھ تہٕ چاونٲیِتھ کِہیٖنۍ یہِ صدقے فطر یُس آسہِ تیوٗتاہ رقم ہیٚکہِ یِمَن دِتھ اَتھ منٛز تہِ چھِنہٕ کانٛہہ تہِ کبات علماء کرامو کٔرۍ واریاہ مسلہٕ اَمہِ حدیث تل بیان گۄڈنیُکُے چیٖز کوٚرُکھ یہِ بیان دوٚپُکھ یُس ہسا دۄہ پھٕٹرایہِ اکھ چھُ أمِس قضا تہِ کَرُن یہِ دۄہ تہِ بَرُن نوٚو بیٚیہِ چھِ 2 رٮ۪تن روزدار تھاونہِ بیٚیہِ چھُس توبہٕ تہِ کَرُن 3 دۄہ چھِ یِم 3 چیٖز چھِ أمِس ضروٗری اَتھ منٛز کَرٕنۍ دوٚیِم فرمووُکھ کہِ کفار یُس چھُ یہِ چھُنہٕ ساکِت گژھان کِہیٖنۍ یعنی رسول اللہ صٲب کران أمِس ساکِت نہ ژٕ بٔرۍ زِ نہٕ وۄنۍ کِہیٖنۍ بٔلکہِ ترتیٖب سان ووٚنُکھ دَپان حدیث تل توٚر نہٕ فِکرِ کہِ أمِس کیٛاہ کوٚرُکھ کفار دوٚپُس گژھ معاف گوٚو یہِ نہ دَپان یہِ تہِ ہسا چُل دَپان 3یِم چیٖز توٚر یہِ رسول پاک صٲبُن حُسنِ اخلاق أمۍ کوٚر گۄناہن ہُنٛد اِظہار کہِ مےٚ ہسا کٔرۍ گۄناہ رسول پاک صٲبو کوٚر أمِس نٔکیٖر نہ ڈوٗنٛٹُکھ أمِس ژٕ کیٛازِ کوٚرُتھ یہِ گۄناہ بلکہِ حُسنِ اخلاق سان ووٚنُکھ أمِس جواب اَتھ کیٛاہ مسلہٕ چھُ 3یِم چیٖز وَنان علماء کرام دَپان بیٛاکھ چیٖز تہِ ہسا تُل ییٚتہِ فِکرِ ییٚلہِ ہسا گۄناہ آسہِ گژھان کانٛہہ اگرے سُہ کٲنٛسہِ مولوِیَس نِش گژھِ یا مُفتِیَس نِش گژھِ سُہ ہسا گژھِ سُہ گۄناہ برابر وَنُن مےٚ کیٛاہ کوٚر یہِ نسا یی نہٕ ہُتھ منٛز کینٛہہ گۄناہن تشہیٖر کرنَس کیٛازِ ییٚلہِ سُہ پَنُن مسلہٕ وَنہِ تیٚلہِ وَنہِ تٔمِس مولوی اورٕ جواب تہِ تیُتھُے ییٚلہِ سُہ مُفتِیَس پَنُن مسلہٕ وَنہِ پوٗرٕ مسلہٕ وَنہِ تیٚلہِ ہیٚکہِ تٔمِس جواب یِتھ پٲٹھۍ أمۍ صاحبن ووٚن پوٗرٕ مسلہٕ مےٚ کیٛاہ کوٚر دَپان یہِ نسا یی نہٕ ہُتھ منٛز کینٛہہ تشہیٖر گۄناہن تشہیٖر کرنَس منٛز یی نہٕ تَتھ منٛز کِہیٖنۍ یِتھَے پٲٹھۍ کفار چھِ کھسان سٲلِم صرف رمضان چٮ۪ن روزن باقٕے یِم روزن نفل آسان سُنت آسان تَتھ چھُنہٕ کفار کھسان کِہیٖنۍ دَپان بیٛاکھ چیٖز تہِ ہسا توٚر فِکرِ پننہِ خانٛدارٮ۪ن نِش گژھُن ماہِ رمضانس انٛدر یہِ چھُ ہلاکت خیز مسلہٕ کیٛازِ أمۍ صاحبہِ ووٚن ہلک تو بہٕ ہسا گوٚژھ کیٛاہ ہلاک دَپان الفاظ ہسا تران فِکرِ یہِ چھُ واریاہ سخت دَپان بیٛاکھ چیٖز تہِ ہسا توٚر فِکرِ کُنہِ ساتہٕ چھُ اِنسانس اللہ تعالیٰ رِزق سوزان تِمو وَتو کِنۍ تٔمِس چھِ آسان وہمہٕ گُمان تہِ حالانکہِ یُس یہِ صحابی آو یہِ آیے کفار یہِ آیے سزا رٹنہٕ خٲطرٕ مگر سزا وٕچھ اللہ تعالیٰ ہن کیٛاہ دِژ أمِس یورٕ خٔزرٕ ٹوٗکر نی أمۍ پتہٕ گرٕ دَپان اَتٮ۪ن ہسا توٚر یہِ تہِ فِکرِ کہِ اللہ تعالیٰ چھُ تپٲرۍ تِمو وَتو کِنۍ رِزق سوزان ییٚمیُک نہٕ وہمہٕ گُمان تہِ آسہِ حالانکہِ یہِ آیہِ سزا رٹنہِ مگر سۭتۍ نی أمۍ کیٛاہ خٔزرٕ ٹوٗکر پتہٕ گرٕ سزا تہِ میلیو نہٕ یعنی یۄس استطاعتٕے ٲس نہٕ أمۍ نی خٔزرٕ ٹوٗکر پتہٕ گرٕ دَپان یِتھَے پٲٹھۍ علمی مجلس یۄس آسہِ تَتھ منٛز گژھِ بِہُن کیٛازِ یہِ صحابہ بیوٗٹھ کَتٮ۪ن أتھۍ مجلس منٛز یۄس تَتھ منٛز یہِ خٔزرٕ ٹوٗکر وٲژ دَپان یِتھَے پٲٹھۍ ہسا توٚر یہِ مسلہٕ تہِ فِکرِ صدقہٕ تہٕ خٲرات یُس آسہِ یہِ ہسا ہٮ۪کو أکِس اِمامس یا امانت دارس حوالہٕ کٔرِتھ یِتھ پٲٹھۍ رسول پاک صٲبن یہِ خٔزرٕ ٹوٗکر آیہِ حوالہٕ کرنہٕ دَپان 3یِم چیٖز ہسا توٚر یہِ تہِ فِکرِ کہِ اگر ہسا یُتھ شخص آسہِ یُس نہٕ کفار ادا ہیٚکہِ کٔرِتھ أمِس ہسا پزِ مدد کرُن چاہے بیت المال آسہِ یا بستی ہٕنٛدۍ لُکھ آسن تِمن پزِ أمِس مدد کرُن تاکہِ یہِ بَرِ کفار کرِ یہِ ادا دَپان بیٛاکھ چیٖز ہسا توٚر اَمہِ تل یہِ فِکرِ اَسُن چھُ جٲیز کیٛازِ رسول پاک صٲبو کوٚر کیٛاہ مُسکُراہٹ راوی چھُ بیان کران کہِ دۄنوَے دندانہِ مُبارک ہسا دۄنوَے سایڈو دندانہِ مُبارک ہسا وٕچھ أسۍ دَپان بیٛاکھ مسلہٕ توٚر یہِ تہِ فِکرِ کہِ اَسُن چھُ جٲیز گوٚو کفار یُس چھُ کفار چھُ 2 چیٖزو سۭتۍ کھسان اکھ گوٚو خانٛدارِ نِش گژھنہٕ سۭتۍ روزن ہٕنٛدِس حالتس منٛز راتھ کیُتھ نہٕ کینٛہہ روزن ہٕنٛدِس حالتس منٛز دوٚیِم قصدن کانٛہہ چیٖز کھیوٚن اَتھ تہِ چھُ کھسان کیٛاہ کفار اَتھ تہِ چھُ ضروٗری کیٛاہ کھسان کفار کھسان